ذی وقار اراکان اوقاف جامع مسجد ہذا، و دیگر بزرگ حضرات، نوجوان ساتھیو، ٹاٹھیو عزیزو، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ جزاکم اللہ خیر۔ اللہ رب العزتس کُن لاتعداد حمد و ثنا، ییٚمۍ اللہ تعالیٰ ہن اسہِ آز بیٚیہِ اکہِ لٹہِ توفیق عطا کوٚر کہِ اسہِ دیُتُن بیٚیہِ اکہِ لٹہِ یتھ معزز جایہِ جمع گژھنُک توفیق۔ درود و سلام بنن در خدمت حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس ذاتِ اقدسس، یِہنٛدِس لولس، یِہنٛدِس محبتس، یِہنٛدِس عشقس اندر أسۍ ییٚتٮ۪ن سٲری جمع سپدے۔ میون موضوع چھُ بیٚیہِ سُے موضوع یُس اَسہِ پٔتمہِ جمعہ بیان کوٚر۔ تٔتھۍ کرو بیٚیہِ رژھ کھنٛڈ وضاحت۔ پننہِ کم علمی سۭتۍ پکناوو سُہ رژھا برونٛٹھ۔ دٮ۪و اللہ تعالیٰ دی اسہِ حق وننُک توفیق، حقس پٮ۪ٹھ دی اسہِ عمل کرنُک توفیق۔ سون موضوع اوس پٔتمہِ لٹہِ زکوٰۃ۔ سۭتۍ کریوس أسۍ بیان کہِ عُشُر دِنس کوتاہ چھُ فٲیدٕ۔ تہٕ اللہ رب العزت چھُ تس انسانس حفاظتس اندر نِوان، یُس انسان پننِس مالس دی زکوٰۃ۔ تس انسان سُنٛد مال، تس انسان سُنٛد جان، یہِ کینٛژھا پروردگار عالمیٖنن أمِس دیُتمُت آسہِ، زکوٰۃ دِتھ چھُ پروردگار تتھ پانے، تتھ أہنٛدِس مالس، جانس کران سورُے پانے حفاظت۔ قرآن مجید چہِ شےٚ آیت کرے مےٚ پٔتمہِ جمعہ تۄہہِ بیان، یتھ منٛز اللہ رب العزتن حکم کوٚر نماز پرنُک، نماز قٲیِم کرنُک تہٕ زکوٰۃ ادا کرنُک۔ تہٕ آز چھُ موضوع، سُہ گوٚو انفاق فی سبیل اللہ۔ یعنی کہِ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز خرٕچ کرُن۔ شاباش۔ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز خرٕچ کرُن۔ مےٚ کٔر توے قرآن مجیدٕچ آیہ کریم تہِ تلاوت، یۄس سورہ بقرہس اندر 195 یِم آیت۔ تہٕ یتھ منٛز حُکم چھُ آمُت کہِ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز کٔرِو مال خرٕچ۔ وَأَنفِقُوا فِي سَبِيلِ اللَّهِ۔ اللہ تعالیٰ سٕنٛزِ وتہِ منٛز کٔرِو مال خرٕچ۔ پننیوٕے اتھو مہٕ کٔرِو پننہِ پانٕچ ہلاکت۔ شاباش۔ یہِ چھُ آیتُک ترجمہٕ۔ پننہِ پانہٕ مہٕ کٔرِو پننیو اتھو ہلاکت۔ بلکہ نیکی کٔرِو اختیار۔ شاباش۔ نیکی کٔرِو اختیار۔ إِنَّ اللَّهَ يُحِبُّ الْمُحْسِنِينَ۔ بے شک پروردگار چھُ نیکوکارن کران پسند۔ یِم نیک کامہِ کرن، تِمن چھُ اللہ تعالیٰ کران۔ یِم اللہ تعالیٰ سٕنٛدِ وتہِ منٛز مال خرٕچ کرن، تِمو کٔر نیک کٲم۔ تِمو ترٛوو نہٕ پنُن پان ہلاکتس منٛز۔ گوٚو، یِم تہِ نیک کامہِ کرن، نیک کامہِ کرن والٮ۪ن چھُ پسند کران کُس؟ ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ انفاقُک مال، یعنی کہِ یُس انفاق لفظ آو، امیُک مطلب کیٛاہ گوٚو؟ امیُک مطلب گوٚو خرٕچ کرنا، یعنی کہِ خرچاوُن۔ فی سبیل اللہُک معنی گوٚو اللہ کی راہ میں، یعنی کہِ اللہ تعالیٰ سٕنٛزِ وتہِ منٛز کرُن خرٕچ۔ شاباش۔ مےٚ لگن 5-6 منٹ سمجھاونس، امہِ پتہٕ یِیہِ تۄہہِ رژھ کھنٛڈ سمجھ موضوع۔ انفاق گوٚو خرٕچ کرنا۔ کتھ منٛز کرو خرٕچ؟ فی سبیل اللہ، اللہ تعالیٰ سٕنٛزِ۔ تۄہہِ چھا کتھ یِوان سمجھ؟ شرح کہِ لحاظہٕ چھِ انفاق فی سبیل اللہ ونان أتھۍ کہِ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز کرُن۔ وۄنۍ کرن بیان، کیٛاہ قرآنِ مجیدن چھا دیُتمُت اَسہِ حُکم اللہ تعالیٰ سٕنٛدِ وتہِ منٛز مال خرٕچ کرنس؟ اَسہِ کوٚر ہُتہِ بیان کہِ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز کٔرِو مال پنُن۔ کیٛاہ پروردگارن چھا قرآنِ مجیدس اندر کُنہِ جایہِ ووٚنمُت کہِ مال حض کٔرۍزیو خرٕچ؟ گۄڈنِچ آیت سورہ بقرہس اندر، یا ایھا الذین آمنوا، اے ایمان انن والیو، انفقوا، پنُن مال کٔرِو خرٕچ اللہ تعالیٰ سٕنٛزِ۔ شاباش۔ انفقوا ووٚن نا مےٚ ہوٚتی، خرٕچ کرنا۔ ایمان والن آو حُکم، اے ایمان انن والیو، مال کٔرِو خرٕچ۔ کتھ منٛز؟ مما رزقناکم، یہِ تۄہہِ پروردگارن رزق کوٚروٕ عطا۔ اَسہِ دیُت پروردگارن مال یوٗت، مگر پروردگار چھُ واپس ونان سورہ بقرہس اندر کہِ پنُن مال کر خرٕچ اللہ تعالیٰ سٕنٛزِ کامہِ منٛز، یُتھ ژےٚ مےٚ مال عطا۔ یہِ چھُ گۄڈنِچ آیت۔ دوٚیِم آیت کران پروردگار عالمین یہِ تہِ سورہ بقرہس اندر، یا ایھا الذین آمنوا، اتھ تہِ ونان ایمان انن والٮ۪ن، اے ایمان انن والیو، پنُن مال کٔرِو، شاباش۔ امہِ پتہٕ فرمان، من طیبات ما کسبتم، أخرجنا لكم من الأرض۔ اے ایمان انن والیو، پنُن مال کٔرِو خرٕچ۔ کمہِ منٛز کٔرِو مال خرٕچ؟ یہِ تۄہہِ مےٚ زٔمیٖن منٛز کٔڑِتھ دیُتوٕ۔ زٔمیٖن منٛز مال کڑن وول کُس؟ ؤنِو سٲری۔ رۄب فرماوان، یہِ تۄہہِ مےٚ مال کٔڑِتھ دیُتوٕ زٔمیٖن منٛز، سُہ مال کٔرِو پننِس پانس پٮ۪ٹھ تہِ خرٕچ، مگر امہِ مال منٛز کٔرِو انفاق فی سبیل اللہ۔ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز تہِ کٔرۍزیو امہِ منٛز مال خرٕچ، کیازِ زٔمیٖن منٛز چھُ پانے مال کڑن وول ذاتِ پاکہِ حضرتِ۔ یہِ ما چھِ سٲنۍ قۄدرت؟ یہِ قۄدرت تھاوَن وول چھُ پانے قۄدرت تھاوان ذاتِ پاکہِ حضرتِ۔ کٔژ آیت گٔے؟ ؤنِو سٲری، زٕ آیت گٔے نا؟ پٔکِو برونٛٹھ۔ موضوع کیٛاہ چھُ چلان؟ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز مال خرٕچ کرُن۔ ترٛیٚیِم فرمان۔ یہِ چھِ سورہ آل عمرانٕچ آیت، گۄڈٕنِچ آیت۔ لن تنالوا البر حتى۔ ہرگز واتکھ نہٕ توٚتام نیکین، ہرگز واتکھ نہٕ توٚتام نیکین۔ کوٚتامتھ؟ حتى تنفقوا مما تحبون۔ توٚتامتھ واتکھ نہٕ نیکین، یوٚتام نہٕ پننہِ محبوب چیٖزو منٛز اللہ تعالیٰ سٕنٛدِ وتہِ کُن کرکھ خرٕچ۔ توٚتام واتکھ نہٕ ژٕ راہِ راستس پٮ۪ٹھ، توٚتام واتکھ نہٕ ژٕ نیکین کُن، توٚتام واتکھ نہٕ ژٕ سزرس کُن، توٚتام گژھی نہٕ ژےٚ سزر کینٛہہ، یوٚتام نہٕ ژٕ گۄڈٕ پننیو محبوب مالہٕ منٛز دِیکھ اللہ تعالیٰ سٕنٛدِ وتہِ کُن۔ مگر وۄنۍ ژٕ ننوان دِکھا، ژٕ روپوش دِکھا۔ وٕچھ رۄب کیٛاہ چھُ یہِ فرمان، وما تنفقوا من شيء فإن الله به عليم۔ یہِ کینٛژھا ژٕ مال دِوان چھُکھ، یہِ کینٛژھا ژٕ مال خرٕچ کران چھُکھ، یہِ کینٛژھا ژٕ انفاق فی سبیل اللہ دِوان چھُکھ، یہِ کینٛژھا ژٕ پروردگار سٕنٛدِ وتہِ منٛز خرٕچ کران چھُکھ، رۄب فرماوان، ژٕ ننوان دِتہٕ یا ژوٗرِ دِتہٕ، مخفی دِتہٕ یا ژٕ دِتہٕ ننوان، اللہ تعالیٰ چھُ فرماوان، چون یہِ دیُن چھُس بہٕ ہمیشہِ وٕچھان۔ بہٕ چھُس زانان ژےٚ دیُتُتھ، علیم۔ بہٕ چھُس زانان کہِ ژےٚ دیُتُتھ پننہِ مالہٕ منٛز زکوٰۃ۔ بہٕ چھُس زانان ژےٚ دیُتُتھ پننہِ مالہٕ منٛز عُشُر۔ بہٕ چھُس زانان کہِ ژےٚ کٔرِتھ صدقات۔ بہٕ ہسا چھُس زانان کہِ ژےٚ ہسا کوٚرُتھ پننہِ مالہٕ منٛز خرٕچ انفاق فی سبیل اللہ، یعنی کہِ اللہ تعالیٰ سٕنٛدِ وتہِ کُن۔ ژےٚ چھُے نہٕ لُکن ہاونٕچ ضروٗرت۔ نہ، نہ۔ وٕچھن وول چھُ، وٕچھن وول چھُ چٲنِس مال والنس تہِ وٕچھان، چون مال برنس تہِ وٕچھان، چٲنِس پونٛسہٕ رٹنس تہِ وٕچھان۔ امہِ پتہٕ چھُ رۄب فرماوان، یُتُے یوت نہٕ کینٛہہ، بلکہِ یہِ مال رٔٹِتھ کتھ پٮ۪ٹھ کوٚرُتھ خرٕچ، تہِ تہِ چھُے پروردگار بہتریٖن زانن وول تہِ تہٕ وٕچھن وول تہِ۔ یہِ چھُے ژےٚ پروردگار وٕچھان۔ گٔے ترٛےٚ آیت۔ امہِ پتہٕ فرماوان سورہ بقرہٕچ بیٛاکھ آیت، وآتى المال على حبه ذوي القربى واليتامى والمساكين۔ اللہ تعالیٰ سٕنٛدِ محبت سۭتۍ کر سا پنُن مال خرٕچ۔ یہِ کیٛاہ چھُ فرماوان؟ پننِس قریبی رشتہٕ دارن منٛز وٕچھِو کانٛہہ ما چھُ غریٖبا۔ تس غریٖبس تہِ کٔرِو مدد، مسکیٖنس تہِ کٔرِو مدد۔ وابن السبیل، بیٚیہِ وٕچھِو مسافرا ما چھُ کُنہِ جایہِ، تٔمِس تہِ کٔرِو مدد۔ حق چھُو گۄڈٕ تھاوان یہِ کہِ گۄڈٕ وٕچھُن رشتہٕ دارٕے، گۄڈٕ وٕچھُن کانٛہہ ما چھُ ہمساے مسکیٖنٕے، گۄڈٕ ما وٕچھُن تہٕ کانٛہہ ما چھُ محتاجٕے، تیٚلہِ وٕچھزیو کانٛہہ ما چھُ اَتھ دارنَسٕے، تیٚلہِ وٕچھزیو کانٛہہ ما چھُ مسافرٕے۔ والسائلین فی الرقاب۔ تیٚلہِ وٕچھزیو کانٛہہ غۄلام ما چھُ کٲنٛسہِ نِش بنٛد، سُہ غۄلام کٔرۍزیون اَمہِ پننہِ مالہٕ سۭتۍ آزاد۔ ژےٚ چھُیا سمجھ یِوان؟ رشتہٕ دارن تھٲیزیو نظر۔ ؤنِو سٲری مےٚ سۭتۍ۔ رشتہٕ دارن تھٲیزیو، شاباش، شاباش، زور پہم۔ پننٮ۪ن قرابت دارن یعنی کہِ رشتہٕ دارن منٛز تھٲیزیو نظر، کانٛہہ ما چھُ پتھر پیوٚمُت، کانٛہہ ما چھُ غریٖبا، کانٛہہ ما چھُ مسکیٖنا، کانٛہہ ما چھُ محتاجا۔ مسافر وٕچھزن کُنہِ جایہِ ما چھُ، محتاج وٕچھزن کانٛہہ ما چھُ۔ اَمہِ پتہٕ فرماوان منٛگن وول وٕچھزن کانٛہہ ما چھُ۔ اَمہِ پتہٕ فرماوان پتہٕ دیٖزِ نظر غۄلاما ما چھُ کُنہِ جایہِ، یُس غۄلام بنٛد چھُ تہٕ پننہِ مالہٕ سۭتۍ کرِہِن، ؤنِو زورٕ پہمتھ، پننہِ مالہٕ سۭتۍ کرِہِن۔ اللہ اکبر۔ اَمہِ پتہٕ فرماوان، وٕچھِو بیٚیہِ تہِ فرماوان، وَأَقَامَ الصَّلَاةَ، مگر سۭتۍ تھٲیزیو نٮ۪ماز قٲیِم۔ ہُپٲرۍ دَپان مال تہِ خرچٲیزیو، مگر یَپٲرۍ وَنان نٮ۪ماز تھٲیزیو۔ شاباش، شاباش، نٮ۪ماز تھٲیزیو۔ اَمہِ پتہٕ فرماوان، وَآتَى الزَّكَاةَ، زکوٰۃ کٔرۍزیو پنُن ادا۔ ییٚتٮ۪ن ییٚتٮ۪ن میٲنۍ رۄبن نٮ۪ماز پرنُک حُکُم دیُت، تتٮ۪ن چھُ میٲنۍ پروردگارن زکوٰۃ ادا کرنُک تہِ حُکُم فرمومُت۔ نٮ۪ماز ترٛایہِ کانٛہہ تہٕ سانٮ۪ن نظرن منٛز چھُ گۄناہ گار، یا پروردگار سٕنٛدِ بارگاہہِ منٛز چھُ گۄناہ گار۔ وۄنۍ اگر زکوٰۃ دی نہٕ کانٛہہ، سُہ انسان تہِ چھُ تِتھے پٲٹھۍ گۄناہ گار، یِتھ پٲٹھۍ نٮ۪ماز نہ پرن وول چھُ گۄناہ گار۔ گویا نٮ۪ماز پرنُے یوت چھُنہٕ نکھٕ والُن، بلکہِ نٮ۪ماز پرنس سۭتۍ سۭتۍ کیٛاہ چھُ ادا کرُن؟ زکوٰۃ۔ اللہ اکبر۔ یِم گٔے اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ آیتہٕ قرآنِ مجیٖد منٛز۔ آیتہٕ چھِ واریاہ آمژٕ، مگر وۄنۍ وٕچھو احادیث مبارکن اندر کیٛاہ چھُ فرمومُت جناب رسول اکرم صلی اللہ علیہ وسلم۔ توجہ چھا سارنٕے؟ بوٗزوا؟ صلی اللہ علیک یا رسول وسلم۔ عالم شوٗب از جمالِ نبی، تا از جنت چھُ از وصالِ نبی۔ اللہ۔ کاسہِ مٲلِک تٔمِس پریشٲنی، آسہِ یَس دم بدم خیالِ نبی۔ اللہ۔ وسلام عليك يا۔ پانٛژھ قرآنِ مجیٖد چہِ آیتہٕ، وۄنۍ وٕچھو احادیث مبارکن منٛز کیٛاہ چھُ آمُت فرمان۔ انفاق فی سبیل اللہ۔ انفاق معنی گوٚو خرٕچ کرنا، فی سبیل اللہ گوٚو اللہ تعالیٰ سٕنٛدِ وتہِ منٛز کرُن۔ امہِ پتہٕ فرماوان، یہِ حدیث پاک چھُ بخاری اندر، صحیح بخاری اندر، کتاب التفسیر، تفسیر القرآنس اندر۔ حدیث پاک چھُ راوی حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ وٕچھِو حدیث پاک کیٛاہ فرمان۔ أن رسول الله صلى الله عليه وسلم قال، قال الله سبحانه وتعالى۔ ابو ہریرہ روایت کران، دپان فرمو جناب رسول اکرم صلی اللہ علیہ وسلم، تاجدار فرماوان، قال الله تعالى، تاجدار تہِ فرماوان، فرموو ذاتِ پاکِ حضرتِ۔ امہِ پتہٕ وٕچھزیو کیٛاہ فرماوان، مگر میانہِ کنۍ چھُ خدا، اگر نہٕ دھیان تھٲیِو سورُے یُکنُے کہِ تاجدارن ہُنٛد فرمان کیٛاہ چھُ تہٕ خۄداے سُنٛد فرمان کیٛاہ چھُ۔ وٕچھِو فرمان کیٛاہ چھُ۔ اللہ تعالیٰ ہن فرمو، أنفق أنفق عليك۔ پروردگار فرماوان، مال دِیِو، مال دِیِو۔ رب فرماوان، میانیو بندو، کیٛاہ دِیِو؟ کیٛاہ سا زِ؟ وقال، ہے، مال دِیِو حض، مال دِیِو، عليك۔ مال دِنہٕ وول ونان، مال دِیِو، مال دِیِو۔ یُس میون بندٕ مال دی، رب فرماوان، عليك، تس دِمہٕ بہٕ پانے مال۔ تس دِمہٕ بہٕ۔ ژٕ کر مال خرٕچ، ژےٚ سوزے بہٕ خرٕچ پانے۔ ژٕ دِ انفاق فی سبیل اللہ مال، مال دِنہٕ وول دی ژےٚ مال پانے۔ امہِ پتہٕ چھُ ہیٚچھناوان، يد الله ملأى۔ اللہ تعالیٰ سٕنٛدۍ اَتھٕ چھِ مال سۭتۍ بٔرِتھ۔ حالانکہ یہِ چھُ وَنُن کہِ اللہ تعالیٰ چھُ اَتھٕ آسنہٕ نِش پاک۔ مگر رب فرماوان، مےٚ ہسا چھُ خزانہٕ بٔرِتھ، مےٚ ہسا چھُ یِم سٲری اَتھٕ بٔرِتھ، خزانہٕ چھُ بٔرِتھ۔ اَمہِ پتہٕ کیٛاہ فرماوان؟ دَپان، مال کٔرِو حض خرٕچ۔ سخاء الليل والنهار۔ اگر راتھ دۄہ تہِ مال کٔرِو خرٕچ، پروردگار سٕنٛدۍ خزانہٕ چھِنہٕ زٕہٕنۍ تہِ خٲلی گژھان۔ شاباش۔ راتس خرچٲیِو مال، دِنہٕ وول چھُ پروردگار۔ دۄہس خرچٲیِو مال، سوزن وول چھُ پروردگار۔ رب فرماوان، تُہۍ کوٗتاہ خرچٲیِو، دۄہس خرچٲیِو، راتس خرچٲیِو، میانہِ دربار چھُنہٕ خزانس کمی گژھان۔ امہِ پتہٕ فرماو، وقال أرأيتم ما أنفق منذ خلق السماء والأرض۔ امہِ پتہٕ فرماو، کیٛاہ تُہۍ چھِو نا وٕچھان؟ اے میانیو بندو، کیٛاہ تُہۍ چھِو نا وٕچھان، ینہٕ پٮ۪ٹھ مےٚ زٔمیٖن تہٕ آسمان پٲدٕ کوٚر؟ اے میانیو بندو، کیٛاہ تُہۍ چھِو نا وٕچھان، ینہٕ پٮ۪ٹھ مےٚ زٔمیٖن تہٕ آسمان پٲدٕ کوٚر؟ اہن حض، کوٚرُتھ ہے پٲدٕ۔ امہِ پتہٕ کیٛاہ فرمان؟ فإنه لم يغض ما في يديه۔ رب فرماوان، مےٚ ووت تنہٕ پٮ۪ٹھ لُکن دِوان زٔمیٖن منٛز مال۔ مےٚ ووت زٔمیٖن آسمان بنٲیِتھ ونان، دپان، مےٚ ہسا دیُت تنہٕ پٮ۪ٹھ پننٮ۪ن بندن مال، مگر یوٗت کوٚر میانیو بندو زٔمیٖن منٛز مال، ینہٕ پٮ۪ٹھ کر چھُ بنیومُت زٔمیٖن تہٕ آسمان۔ مگر تُہی ؤنِو، تنہٕ پٮ۪ٹھ وُنیُک تام چھُو تُہۍ میٲنِس زٔمیٖنس مال کڑان، ؤنِو زانٛہہ گٔیا میٲنِس مالس کمی؟ ؤنِو میانہِ کجو خۄدا، ینہٕ پٮ۪ٹھ آسمان بنیو، زٔمیٖن بنیو، ؤنِو تنہٕ پٮ۪ٹھ چھا مال کڑان؟ تنہٕ پٮ۪ٹھ ووت نا ژوٗنٛٹھۍ والان یا بدل کانٛہہ چیٖز والان؟ زٔمیٖن منٛز ووت نا فٲیدٕ تُلان؟ زٔمیٖن کس سٕنٛز؟ آسمان کس سُنٛد؟ یہِ مال کٕہٕنٛدِس چھُو کڑان؟ تس سٕنٛدِس زٔمیٖنس گٔیا کانٛہہ کمی؟ اکہِ ؤری چھے 400 پیٹہِ وۄتھان، بیٚیہِ ؤری چھے 500 وۄتھان۔ سُہ چھُیا وۄنۍ ژےٚ امہِ زٔمیٖنس مالس ہُرری کران کِنہٕ کمی کران؟ ؤنِو سٲری۔ رۄب فرماوان، کیٛاہ تُہۍ چھِو نا وٕچھان؟ ینہٕ پٮ۪ٹھ مےٚ آسمان بنوو تہٕ زٔمیٖن بنوو، تُہۍ چھِو مالٕے مال کڑان، میانٮ۪ن خزانن چھنہٕ کمی گژھان زٕہٕنۍ۔ امہِ پتہٕ فرماوان حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ کران روایت، فرماوان أتھۍ حدیث پاکس، یِہوٚے حدیث پاک چھُ مسلمن تہِ اوٚنمُت، فرماوان، ما انفق زوجین فی سبیل اللہ، اگر ژےٚ اکھ جورٕ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز کوٚرُتھ خرٕچ، اکھ جورٕ، امہِ پتہٕ کیٛاہ چھُ فرمان؟ نودی من ابواب الجنہ، اگر ژےٚ اکھ جورٕ کوٚرُتھ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز خرٕچ، فرماوان چھِ جنتٕکۍ دروازٕ چھِ ژےٚ ناد لایان۔ جنتٕکۍ دروازٕ چھِ ناد لایان تس انسانس، ییٚمۍ انسانن انفاق فی سبیل اللہ اکھ جورٕ دیُت۔ لچھِ چھنہٕ کتھے۔ أمِس چھُ جنت دِوان ناد، یا عبداللہ، ہذا خیر۔ یہِ حدیث پاک چھُ بخاری کتاب الصومس اندر، دپان چھُ جنت، او مےٚ یِنہٕ والیا، وَلہٕ ژےٚ چھُ جنت پرٛاران کتھ چیٖزس؟ یُس ژےٚ یہِ اکھ جورٕ خٲر کوٚرُتھ، سُہ خٲر چھُے جنت وٕنکیٚس پرٛاران۔ یِم گٔے زٕ حدیث پاک بخاریٕکۍ۔ امہِ پتہٕ فرماوان حدیث پاک ترٛیٚیِم تہِ بخاریُک۔ یہِ تہِ چھُ کتاب فضائل القرآنس اندر۔ حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہما کران روایت، دپان، سمعت رسول اللہ صلی اللہ علیہ وسلم یقول، دپان، مےٚ ہسا چھُ بوٗزمُت جناب حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ حض چھُ بوٗزمُت؟ لا حسد الا علی اثنین، حسد ٲسۍزیو نہٕ کٲنٛسہِ سۭتۍ کران مگر دۄن سۭتۍ۔ یُس مےٚ پٔتمہِ جمعہ تہِ بیان کوٚر، مےٚ چھُ اَمہِ منٛز اکھ چیٖز کرُن۔ تس انسانس سۭتۍ کٔرۍزیو حسد، ییٚمِس انسانس پروردگارن مال دیُت کثیر، مگر کثیر مال دِتھ کوٚرُن امہِ کثیر مال منٛز مال خرٕچ، انفاق فی سبیل اللہ، یعنی کہ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز۔ زکوٰۃ دِیا تہٕ رۄب چھُس خۄش، عشر دِیا تہٕ رۄب چھُس خۄش، صدقہٕ کریا تہٕ رۄب چھُس خۄش، انفاق فی سبیل اللہ مال یُس تہِ یہِ خرٕچ کرِ، أہنٛدِس مالس چھُ پانے حفاظت کران ذاتِ پاکِ حضرتِ۔ اللہ اکبر۔ توے فرماوان حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہما کران بیٚیہِ روایت، دپان تاجدار کائنات صلی اللہ علیہ وسلم فرمو، دپان، کفی بالمرء اثما۔ یِم گٔے جامعہ خٲطرٕ کھڑا، سارنٕے چھم گُزٲرِش، وننٕچ چھنہٕ آز، مےٚ ووٚن پٔتمہِ جمعہ تہِ، وننٕچ چھنہٕ آز ضروٗرت۔ بہٕ چھُس سارنٕے گُزٲرِش کران، اللہ تعالیٰ دِنو دِن دُگنی رات چُگنی، تُہنٛدۍ گرٕ تھٲیِن آباد، تُہُنٛد اہل و عیال تھٲیِن آباد، بیٚیہِ کٔرِنو اللہ تعالیٰ نارس گُلزار۔ یِمو وٕنیُک تامَتھ معاونت کوٚر اوترٕ پٮ۪ٹھ، واریاہ اصل معاونت، پروردگار عالمیٖنہ تِہنٛدۍ خانہٕ کر آباد، رۄبا تِہُنٛد اہل و عیال کر آباد، تِہنٛدۍ شُرۍ کرُکھ آباد۔ اے رب العالمین، اگر کورِ مٲنٛزِ دٲرِتھ چھُکھ، پروردگارا سوزُکھ رٕتۍ خریٖدار۔ پروردگارا، یتھ جماعتس تہِ کر نارس گُلزار۔ اے رب العالمین، یُس دوٗرِ پٮ۪ٹھ یِوان، ییٚتٮ۪ن رۄپیہِ 10 دِوان، پروردگار عالمنا تسُنٛد دیُن تہِ تھٲو قبوٗل۔ یِم ناو لیکھناوان آش چھکھ، پروردگارا تتھ آشہِ أنۍزِ گاش۔ رۄبا تِمن آشن أنۍزِ گاش۔ رب العالمینا تِہنٛدۍ گۄناہ کر معاف۔ اگر حاجت چھِکھ، رب العالمینا حاجت کٔرزٮ۪کھ روا۔ حدیث پاک چھُ ییٚتہِ مسند امام احمد بن حنبل، حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ کران روایت، عنہما کران روایت۔ دپان تاجدار کائنات صلی اللہ علیہ وسلم فرمو، دپان کٲنٛسہِ انسان سٕنٛدۍ گۄناہ چھِ کٲفی تٕہنٛدِ خٲطرٕ، کہِ ییٚمہِ ساتہٕ تٔمِس مال آو، پتہٕ دیُتُن نہٕ پننِس مالس زکوٰۃ، یہِ زٲنۍ زِ أمۍ دیُت نہٕ مالس زکوٰۃ، یہِ بنیو گۄناہ گار، یہِ بنیو گۄناہ گار۔ اللہ اکبر۔ ژوٗرِم حدیث پاک۔ یہِ حدیث پاک چھُ صحیح بخاری اندر، کتاب الادبس اندر۔ حدیث پاک چھُ راوی حضرت ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ۔ قال النبي صلى الله عليه وسلم: على كل مسلم صدقة۔ تاجدار کائنات صلی اللہ علیہ وسلم فرمو، ہر مسلمانس چھُ صدقہٕ دیُن ضروٗری۔ ییٚلہِ حضوٗرو یہِ کتھ ؤنی یوت صدقہٕ دیُن چھُ ضروٗری، صحابو منٛز بیٚیِس حدیث پاکس منٛز آمُت، لُکو منٛز ؤتھۍ کینٛہہ لُکھ اَتھ منٛز، یا رسول اللہ صلی اللہ علیہ وسلم، اگر نہٕ أمِس استطاعت آسہِ صدقہٕ دِنٕچ، یہِ کیٛاہ کرِ؟ اَمہِ پتہٕ فرماوان، قالوا فإن لم يستطع أو لم يفعل، اگر نہٕ أمِس استطاعت چھِ، طاقت چھُس دیُن، یہِ ہسا کرِ گۄڈٕ مٔزوٗرۍ، مٔزوٗرۍ کٔرِتھ زینہِ پونٛسہٕ، تَمہِ پونٛسہٕ منٛز دی صدقہٕ۔ اگر أمِس یِتھ پٲٹھۍ پانہٕ خُدی طاقت چھُ، مگر گۄڈٕ کرِ محنت مشقت، تَمہِ منٛز زینہِ۔ اگر رۄپیہِ 100 زینہِ، 10 رۄپیہِ چھِ صدقہٕ، کٔرِن سا۔ دَپان یِمو فرمووُس لُکو، فرمووُس، نہ حظ، اگر نہٕ وۄنۍ أمِس تہِ تہِ طاقت اوس، تیٚلہِ کیٛاہ کرِ؟ اگر نہٕ أمِس وۄنۍ صدقہٕ کرنُک طاقت اوس، مٔزوٗرۍ کرِ۔ مٔزوٗرۍ کٔرِتھ وۄنۍ زن اوسُس نہٕ مٔزوٗرۍ کرنُک تہِ طاقت، یہِ کِتھ پٲٹھۍ کرِ صدقہٕ؟ حضوٗرو فرموو، ییٚلہِ وۄنۍ یہِ أمِس صدقہٕ کرنٕچ ضروٗرت چھِ، یہِ کٔرِن کٲنٛسہِ محتاجس پننیو اتھو سۭتۍ مدد۔ سُہ مدد کرُن تہِ بنہِ أہنٛدِ خٲطرٕ صدقہٕ۔ لُکو کوٚر عرض، تاجدار، اگر نہٕ وۄنۍ یہِ حیثیت تہِ ٲسٕس، وَن حظ کیٛاہ کرِ؟ ییٚلہِ نہٕ وۄنۍ مال چھُس پانہٕ صدقہٕ کرِ، سُہ تہِ چھُس نہٕ طاقت۔ وۄنۍ کرِ مٔزوٗرۍ، مٔزوٗرۍ پٮ۪ٹھ کرِ ہا صدقہٕ تہٕ سُہ تہِ چھُس نہٕ طاقت۔ وۄنۍ اگر نہٕ تہِ تہِ چھُس طاقت، تیٚلہِ کٔرِن کٲنٛسہِ پکوٕنِس اتھٕ سۭتۍ مدد۔ یہِ مدد کرُن تہِ بنہِ أہنٛدِ خٲطرٕ صدقہٕ۔ لُکو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اگر نہٕ وۄنۍ یہِ تہِ آسٮ۪س طاقت، دپان تیٚلہِ کٔرِن دِلس منٛز پننہِ جایہِ نیت، بہٕ ہسا کرٕ کانٛہہ نیک کٲم۔ أمۍ یۄس نیت کٔر نیک کامہِ ہٕنٛز، یہِ تہِ بنہِ أہنٛدِ خٲطرٕ صدقہٕ۔ یِمو کوٚر عرض، دوٚپُس، نہ حظ، اگر نہٕ وۄنۍ یہِ تہِ طاقت آسہِ، أمِس گٔے نہٕ دِلس منٛز نیت، تیٚلہِ کیٛاہ کرِ؟ یِمو فرمووُس وۄنۍ، تاجدارو فرمووُس، گژھ أمِس وَن، دَپُس، اگر کانٛہہ غلط کٲم کران آسہِ، توجہ چھا سارنٕے یُکنُے؟ اگر کانٛہہ غلط کٲم کران آسہِ، سُہ رُکاوُن پننیو اتھو سۭتۍ۔ ییٚلہِ ژٕ پننیو اتھو سۭتۍ رُکاوہن، یہِ رُکاوُن تہِ بنہِ چانہِ خٲطرٕ صدقہٕ۔ یہِ رُکاوُن تہِ بنہِ چانہِ خٲطرٕ صدقہٕ۔ توے فرمو جناب رسول اکرم صلی اللہ علیہ وسلم، قرآن چن پانٛژن آیتن منٛز، شٮ۪ن آیتن منٛز آو حکم انفاق فی سبیل اللہ۔ یِم گٔے حدیث پاک ژور پانٛژھ، یِمن تہِ آسہِ صحیح بخاری، مسند امام احمد بن حنبلس اندر حدیث پاک، یِمن منٛز تہِ دیُت حکم کہ انفاق فی سبیل اللہ، مال ٲسۍزیو خرٕچ کٲنٛسہِ وتہِ منٛز۔ امہِ پتہٕ فرماوان جناب رسول اکرم صلی اللہ علیہ وسلم فرمو حضرت عائشہ صدیقہ رضی اللہ عنہس، یہِ حدیث پاک چھُ جامع ترمذی اندر، کتاب الزہدس اندر۔ دوٚپنس، یا عائشہ تو، لا ترد المسکین، یُتھ نہٕ زانٛہہ آسن مسکیٖن کران ژھوٚڑ۔ تاجدارِ کائنات چھُ پننہِ خاندارنہِ ونان، پننہِ رفیٖقِ حیات ونان، اگر زانٛہہ کٲلۍ مسکیٖن آو تہِ ژھوٚڑ ٲسۍزٮ۪ن نہٕ کڑان۔ اہن حظ، تیٚلہِ کیٛاہ؟ ولو بشق تمرة، اگر کھٔزٕر حصے تہِ آسہِ، سُہ تہِ ٲسۍزِ مسکیٖنس دِوان۔ سُہ تہِ ٲسۍزِ مسکیٖنس دِوان۔ کیٛازِ حظ؟ ییٚلہِ ژٕ غریٖبن، محتاجن، مسکیٖنن سۭتۍ محبت کرکھ، ژےٚ سۭتۍ کرِ محبت ذاتِ پاکِ حضرت اللہ جل شانہ۔ فإن اللہ یقربک یوم القیامة، پروردگار سُنٛد قرب گژھی قیامتس منٛز، نزدیٖکی گژھی حٲصِل، اگر دُنیاہس منٛز صدقہٕ آسکھ دِوان، یعنی کہ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز آسکھ مال خرٕچ کران۔ توے فرمو جناب حضرت ابو سعید خدری رضی اللہ تعالیٰ روایت کران، دپان تاجدارو فرمو، دوٚپُن، ایما المؤمن اطعم مؤمنا، اگر کانٛہہ انسان وٕچھ بیٚیِس انسانس بۄچھِ ہٕنٛدِس حالتس منٛز، یہِ پزِ نہٕ یَلہٕ ترٛاوُن۔ نہ، نہ، یہِ پزِ نہٕ یَلہٕ ترٛاوُن کینٛہہ۔ أمِس پزِ آلو کٔرِتھ گۄڈٕ بتہٕ میوٚنٛڈ کھیٛاناوُن۔ کیٛازِ؟ حدیث پاک چھُ، جناب رسول اکرم صلی اللہ علیہ وسلمو ہیوٚت اکہِ دۄہ پریکٹیکل ایگزام صحابن۔ حضور آیہِ اورٕ ممبرس پٮ۪ٹھ کھٔتۍ، پوٚرُکھ واز، مگر واز پوٚرُکھ نہٕ امہِ دۄہ نمازِ پٮ۪ٹھ، نہ پوٚرُکھ زکٲژ پٮ۪ٹھ واز، نہ پوٚرُکھ حجس پٮ۪ٹھ واز، نہ پوٚرُکھ کُنہِ پٮ۪ٹھ واز۔ دوٚپنکھ، صحابو، آز نہٕ بدل کُنہِ پٮ۪ٹھ واز، آز پرٕ بہٕ پریکٹیکل واز۔ پریکٹیکل واز کیٛاہ اوس؟ صحابو، تۄہہِ منٛز چھا کانٛہہ ییٚمہِ آز بٮ۪مارس ہٕنٛز خبر؟ دپان، کٕہٕنۍ گوٚو نہٕ کھڑا، صدیق اکبر گوٚو کھڑا۔ صدیق اکبر رضی اللہ عنہ، اہن حظ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ ٲس بٮ۪مارس خبر۔ بیٚہہ سا پتھر۔ تۄہہِ منٛز چھا کانٛہہ ییٚمہِ آز جنازس منٛز کٔر شرکت؟ کٕہٕنۍ ووٚتھ نہٕ تھوٚد۔ صدیق اکبر گوٚو کھڑا رضی اللہ تعالیٰ عنہ۔ بیٚہہ سا پتھر گوٚبرِ۔ سوال پانٛژھ شےٚ کٔرنس، لاسٹس ووٚنُس، تۄہہِ منٛز چھا کانٛہہ ییٚمہِ آز مسکیٖن کھیٛانو بتہٕ؟ دپان، کٕہٕنۍ گوٚو نہٕ کھڑا، مگر صدیق اکبر رضی اللہ تعالیٰ عنہ گوٚو کھڑا۔ دوٚپنس، مےٚ حظ کھیٛانو آز بتہٕ۔ تاجدارِ کائنات فرموس، ییٚلہِ ژےٚ جنازس منٛز تہِ شرکت کٔرٕتھ، ہمسایس خبر تہِ ہیٚژٕتھ، سارے کامہِ کَرٮ۪کھ، گژھ، پروردگارن سوٗزٕے جبریٖل۔ رۄب چھُے فرماوان، ہر کٲنٛسہِ مُسلمانس میلہِ عملہِ مُطابق جنتُک دروازٕ، مگر صدیق اکبر چھُ سۄ ذات، أمِس نہٕ اَکُے دروازٕ کینٛہہ، جنتس ییٖتۍ دروازٕ، تیٖتیو دروازو منٛز گژھِ صدیق اکبر جنتس۔ ییٖتیٛاہ دروازٕ، ہر کُنہِ دروازٕ چھُ صدیق اکبرس خٲطرٕ یَلہٕ۔ مگر یہِ چھُ تَتھ، ییٚمۍ صدیق اکبرن ووٚن، دوٚپُن، مےٚ گٔژھ نہٕ کٕہٕنۍ کٲم آسٕنۍ، بہٕ کرٕ ہا راتھ دۄہ زیارت رویہِ مبارک حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس آز، یہِ حدیث پاک یی نہٕ وۄنۍ بیان کرنہٕ کینٛہہ، کامہِ کال چھُ۔ تہٕ یہِ اوس دوٚیِم جمعہ آز۔ پٔتِم جمعہ تہِ اوس أتھۍ موضوعس پٮ۪ٹھ، زکوٰۃ، عشر، انفاق فی سبیل اللہ۔ تہٕ کوٗشِش کرو انشاءاللہ الرحمن، یِتھ پٲٹھۍ أسۍ نماز پران چھِ، سُہ چھِ أسۍ زانان یہِ چھُ فرض، تِتھَے پٲٹھۍ چھُ زکوٰۃ دیُن تہِ۔ یِمو وٕنیُک تام دیُتمُت آسہِ، اللہ تعالیٰ تھایَکھ قبوٗل۔ یِمن دِنَے آسہِ، رب العالمین دِیَکھ توفیق دِنُک۔ یِمو عشر دیُت، رب العالمین تِہِنٛدۍ خانہٕ کر آباد۔ یِمن دِنَے آسہِ، پروردگارا تِمن تہِ دِنُک توفیق۔ دعایہِ شفا خٲطرٕ چھُ أکۍ دیُتمُت 1000 رۄپیہِ، دعایہِ شفا خٲطرٕ چھُ أکۍ دیُتمُت 100 رۄپیہِ، دعایہِ خیر خٲطرٕ مجلسِ نکاح۔